فقد قال الله تبارك وتعالى في كلامه القديم، فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأنفقوا مما رزقناكم. وقال الله، بسم الله الرحمن الرحيم. من ذا الذي يقرض الله قرضا حسنا. قال رسول الله صلى الله تعالى عليه وسلم، وهو شهر المواساة. وفي رواية أنه قال: أطيبوا ما بقي من أموالكم بالصدقة. وقال رسول الله صلى الله عليه وسلم: داووا أمراضكم بصدقة وحصنوا أموالكم بزكاة. صدق الله مولانا العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. پٔرِو اللهم وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. صلاة وسلاما عليك يا رسول الله. صلاة وسلاما عليك يا حبيب الله. صلاة وسلاما عليك يا خليل الله وعلى آلك وصحابك يا شفيعنا يوم الجزاء. کنڈیو کوٚرُتھ میونُے میونُے، کینٛژھا دِتو تُہنٛزِ وَتے۔ کہِ ژھٕنو کٲنٛسہِ ہُنٛدُے کانٛہہ نو چونُے، آز وو پایس پیتو۔ معزز سامعین حضرات، شرکائے محفل، ناظرین محترم، حضار بارگاہ، جمعہ کِس مبارک موقعس پٮ۪ٹھ ییٚتٮ۪تھ جمع سپدن والٮ۪ن سارنٕے میانہِ طرفہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدایس کُن چھُ لچھِ بٔدۍ تہٕ کرور بٔدۍ حمد و ثنا، ییٚمۍ پروردگارن بیٚیہِ دیُت تۄہہِ برونٛٹھ کنہِ ییٚتٮ۪تھ کھڑا گژھنُک توفیق۔ صلوات و سلام ٲسِن تاجدارِ عرب و عجم حضرت پیغمبر آخر الزمان جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن، جمیع الانبیاء کرامن، صحابہ کبارن، اہل بیت اطہارن، تابعینن، تبع تابعینن، ازواج مطہراتن، شہداء کاملین، علماء دین الی یوم الدین رضوان اللہ تعالیٰ علیہ اجمعین۔ ماہِ صیام کہِ عشرۂ مغفرتُک چھُ سایہِ وٕنکیٚس ملتس پٮ۪ٹھ تہٕ پوٗشِن پروردگار سُنٛد یہِ سایہِ یتھ سٲرسٕے جماعتس۔ یِم پتھ کُن عبادت کٔرِن پروردگار تِم قبوٗل، بیٚیہِ تھٲیِن صحت پروردگار۔ سلامت تھٲیِن پروردگار۔ چوٗنٛکہِ پتھ کُن کرِ ماہِ صیام کِس حُکمس متعلق اکھ جمعہ، تہٕ دوٚیمِس جمعس منٛز کوٚر اَسہِ کہِ زبٲنۍ پٮ۪ٹھ کوٗتاہ چھُ یتھ ماہِ صیامس منٛز کنٹرول تھاوُن، سُہ تہِ روٗد ناتمام، تہٕ مگر وٕنکیٚس ہٮ۪کو نہٕ طوالت سان برونٛٹھ کُن پکنٲیِتھ کینٛہہ۔ بیٚیہِ چھِ کینٛہہ عرس مبارک یتھ ماہِ صیامس منٛز، تہٕ تِمن پٮ۪ٹھ تہِ آیہِ نہٕ ییٚمہِ ؤری کتھ کرنہٕ کینٛہہ۔ کینٛہہ بُنیٲدی مسائل چھِ تِم آسان، یِم ضروٗری چھِ ڈسکس پٮ۪وان عوامس برونٛٹھ کنہِ کرُن یتھ ماہِ صیامس اندر۔ یِمن ہُنٛد دارمدار، سانٮ۪ن اعمالن ہُنٛد دارمدار یِمن چیٖزن پٮ۪ٹھ چھُ۔ تہٕ ییٚلہِ تِم چیٖز سمجھ یِن تہٕ پتہٕ دی پروردگار توفیق عمل کرنس، تہٕ سُہ چھُ سانہِ خٲطرٕ بٔڑ رستگٲری۔ سٹیٹ لیولہِ پٮ۪ٹھ یا ٹیریٹری لیولہِ پٮ۪ٹھ سپُد یِہُس صدقہ فطر 60 رۄپیہِ مقرر نفرس۔ تہٕ زیادَے پہمَے تہِ گژھٮ۪س، تہٕ یہِ گژھِ نہٕ کُنہِ غٲر وَتہِ کینٛہہ۔ یہِ گژھِ خۄداے سٕنٛزے وَتہِ۔ اگر چٲنۍ کانٛہہ اکھ رۄپَے کٲنٛسہِ اِنسانَس بکار لٔج، تہٕ اَمیُک جزا چھُ عند اللہ۔ اَتھ میلہِ نہٕ دُنیاہَس منٛز کانٛہہ بظٲہِر سوٗد، نہ میلٮ۪س نفع، بلکہِ ہَتَس وَژھ یِم 2.5 رۄپیہِ تہٕ 100 گوٚو کھنٛڈ پھُٹ حِساب۔ یہِ چھُنہٕ پَتہٕ چَندَس منٛز دَران کِہیٖنۍ۔ تہٕ مگر یہِ باقٕے یُس یہِ ۂتیُن چھُ، یُس یہِ کھنٛڈ پھُٹ گوٚو، یہِ چَندَس منٛز وۄنۍ دَریا نہ دَریا، یۄس ہٲن اَمہِ منٛز ؤژھ، پَتہٕ گٔے جمع خۄداے سٕنٛدِس فضلہٕ کِس، رحمت کِس دربارَس منٛز، سۄ چھِ زِندٕ۔ یہِ عقیٖدٕ راسخ کَرُن چھُ عملہِ ہِنٛدِ اعتبار واریاہ مُشکِل۔ عقیٖدٕ چھُ اَسہِ اَتھ پٮ۪ٹھ، مگر ییٚلہِ پَتہٕ عملی مٲدانَس منٛز چھِ بہٕ وَسہٕ ژٕ وَسَکھ، تہٕ اَمہِ ساتہٕ چھُ تھوڑا بہت یہِ نفس گرٛاے ہِش کھٮ۪وان۔ یہِ چھُس پرٛٮ۪تھ کٲنٛسہِ اِنسان سُنٛد، یہِ پَتہٕ مولوی چھا، یہِ پَتہٕ مُقتدی چھا، یہِ پَتہٕ پیٖر چھا، یا یہِ مُریٖد چھا، اَتہِ چھُ خاص و عام کہِ نفسَن کٔرنم ادل تہٕ ودل، نفسَن کٔرنم زدل ژھے۔ ہاں؟ نفسَن ییٖرنم کرٛیٚہہِ ہِنٛدِ کٔدل تہٕ نفس میون شیطانَس بدل آو۔ یہِ چھُ نفس تھوٚمُت پروردگارَن أمِس اِنسانَس سۭتۍ۔ یہِ چھُ أمِس وقتاً فوقتاً یژھان ڈالُن خۄداے سٕنٛزیو وَتو نِش۔ اور أمِس چھُ خۄدایَن دیُتمُت شیطانَس طاقت، اور أکِس وقتِ مُقررَس تام چھُ یہِ آمُت یَلہٕ ترٛاونہٕ، نیر سا، یہِ ژےٚ تَگی تہٕ کر پَنٕنۍ پٲٹھۍ، لڑاو ژٕ پَنٕنۍ زور۔ تہٕ یہِ تہِ چھُ أکِس اِنسانَس زبردست پٲٹھۍ پَتہٕ ہاے جیک کران، مٮ۪نٹٔلی کران، فِزِکٔلی کران، أمِس چھُ طاقت دیُتمُت پروردگارَن۔ تہٕ أمِس اِنسانَس چھُ یہِ نفس پَتہٕ اَمہِ آیہِ بارِ سَپدان۔ نفسَس برونٛٹھ کَنہِ چھُ یہِ اِنسان پَتہٕ لاچار گژھان۔ زَن چھُ آسان نفس أمِس پٔتۍ کِنۍ کَرٕ تَلہٕ ہٮ۪تھ۔ تَمہِ آیہِ چھُ اِنسان پَتہٕ نفسَس برونٛٹھ کَنہِ لاچار گژھان۔ مگر ییٚمہِ یہِ نفس اوٚنہٕ تۄہہِ أنِتھ گَجہِ زولٕے، چھُنہ علمدارٕے وَنان پَتہٕ۔ اَکٮ۪ن فرماوان نفس چھُے وَنہٕ کُے اَکھ زولٕے۔ نیرٮ۪س نہٕ پٔٹ کرٛیٖٹھ، نہ نیرٮ۪س منٛزٕ۔ یا نفس چھُ میون وَنُک ہوٚستو، أمۍ ہستی رٔٹِن کۭتیاہ تَل، ساسہٕ منٛز اکھا لوٚستو، نتہٕ ساسہٕ بَے، بَمَے ساسہٕ بَے ہیٚتِن تَل۔ ٹھیٖک؟ بیٚیہِ چھُ یہِ کرٛایہِ ہُنٛد کٔدل۔ یہِ چھُ نفس کران ادل تہٕ ودل۔ یہِ چھُ کران أکِس مکانس زدل ژھیٚے، زدل ژھیٚے یتھ مکانس گٔے، سُہ مکان چھُنہٕ پتہٕ روزُن لایق آسان، تتھ منٛز بِہُن لایق چھُنہٕ پتہٕ آسان، سُہ چھُنہٕ مسکنس لایق آسان کینٛہہ۔ مگر علمدار فرماوان، اگر وۄنۍ خداین کٲنٛسہِ مہربٲنی کٔر، سورُے چھُنہ خدایس اَتھی توفیق۔ ہاں؟ توفیق الا باللہ، یہِ چھُ خدایس اَتھِ توفیق۔ ییٚمۍ اوٚنُے پتہٕ یہِ تہٕ أنِتھ گجہِ زولٕے، ییٚمۍ یتھ نفسس لتہٕ مٔڑ کٔر۔ یہِ نفس گوٚو أمِس کُنہِ ساتہٕ کُنہِ چیٖزس اگادِ، مگر أمۍ روٚٹ یہِ نفس لتن تل۔ دوٚپنس، نہ۔ یہِ نفس گوٚو کُنہِ ساتہٕ أمِس بے لگام، مگر أمۍ کٔسٕس لگام۔ یہِ نفس گوٚو أمِس کُنہِ ساتہٕ کُنہِ چیٖزٕ خٲطرٕ ویہرٕ، یا کُنہِ چیٖزس منٛز چھُ أمِس یہِ تنبلاوان یا رُکاوان۔ ییٚمِس اِنسانس اللہ تعالیٰ سُنٛد یہِ توفیٖق روٗد شاملِ حال، أمۍ اوٚن یہِ نفس، کنٹرول کوٚرُن یہِ نفس، أمۍ اوٚن یہِ نفس اور نفسس لاکم وٕٹھن، أمۍ اوٚن یہِ نفس اور نفسس سۭتۍ کیٛاہ کوٚرُن؟ نفسس سۭتۍ کوٚرُن سُہ سودا، یہِ نفس اوس یژھان، یہِ درٛاو أتھۍ اپوزِٹ، یہِ درٛاو أتھۍ مُخالف، یہِ درٛاو أتھۍ برعکس۔ أمۍ کوٚر نفسُک تقاضہٕ کوٚر أمۍ اِگنور اور یہِ روٗد خۄداے سٕنٛدٮ۪ن تقاضاتن سۭتۍ۔ علمدار پتہٕ کٲشِر پٲٹھۍ ٲسۍ سمجھاوان، ییٚمۍ نفس اوٚنُے تۄہہِ أنِتھ گجہِ زولٕے۔ یاد چھُوا؟ ییٚمۍ نفس اوٚنُے تۄہہِ أنِتھ گجہِ زولٕے، تٔمی شریعتِ محمد پولٕے۔ سُہ ووت مقصدس۔ یہِ نفس کنٹرول کرُن چھُنہٕ سہل۔ اتھ چھِ ہتہٕ بٔدۍ رنٛگ أمِس نفسس۔ یہِ چھُ اکہِ رنٛگہٕ یِوان، بیٚیہِ رنٛگہٕ یِوان۔ مگر ییٚمۍ یہِ نفس اوٚنُے تۄہہِ أنِتھ گجہِ زولٕے، یہِ تھٲیزیو یاد، تٔمۍ شریعتِ محمد پولٕے۔ شریعتِ محمد دٔپِتھ چھُ اتٮ۪تھ، یہِ چھُ اتٮ۪تھ بحر و زٔمیٖن رلاونہٕ خٲطرٕ شعر پٮ۪وان پتہٕ لفظ پٮ۪وان تَمے آیہِ لگاوٕنۍ، ییٚمہِ آیہِ یِمن ہم وزن بنن، ہم قافیہ بنن۔ ورنہ چھُ مُراد حضرت علمدار سُنٛد، سُہ ووت مقامس، سُہ ووت منزلس، تٔمِس گوٚو مقصدِ حیات حٲصِل، تٔمِس گوٚو مقصدِ تخلیق حٲصِل، ییٚمۍ نفسس اپوزِٹ ڈائریکشن کٔر اختیار۔ جہاں اس کو نفس کھینچ کے لے جاتا تھا، یہِ درٛاو أمِس اپوزِٹ۔ نفس چھُ اَکہِ طرفہٕ لمان، یہِ چھُس بیٚیہِ طرفہٕ لمان۔ یہِ ووت منزلس۔ شاید چھُ یہِ خبر حضرت جنید بغدادی رحمتہ اللہ تعالیٰ علیہ چھا کِنہٕ بیٚیہِ کانٛہہ بُزرگو منٛز چھُ اکھ بُزرگا۔ أمِس ووٚنُکھ، سوال کوٚرُس پننیو مُریٖدو منٛز، چالاک مُریٖدا اوس، دوٚپنَس، مےٚ وَن حض، بہٕ کتٮ۪تھ لبہٕ حقیٖقتِ زندگی، یعنی میانہِ تخلیٖقس یُس بہٕ بنووُس خۄدایَن۔ أمۍ کوٚر پننِس پانس متعلق، جملہ خلقتس متعلق کوٚرُن نہٕ سوال کینٛہہ، پننِس تخلیٖقس، پننِس کریچر، پننِس تخلیٖقس یا پننِس بننس پٮ۪ٹھ، کریشنس پٮ۪ٹھ کوٚرُن سوال۔ مےٚ وَن حض، مےٚ کِتھ پٲٹھۍ لگہِ پتہ، مےٚ کِتھ پٲٹھۍ لگہِ پتہ، بہٕ کمہِ خٲطرٕ کوٚرُس خۄدایَن پٲدٕ؟ اکھ گوٚو اِنسان کمہِ خٲطرٕ کوٚرُن پٲدٕ؟ بسم اللہ الرحمن الرحیم، ما خلقت الجن والانس الا۔ یہِ گوٚو عموٗمی طور۔ مگر ییٚلہِ سوال یی کرنہٕ، ہے، ترٛاو حض باقین ہٕنٛز کتھ، مےٚ وَن حض، یعنی پرٛٮ۪تھ کٲنٛسہِ اِنسانس چھُ خۄدایہِ ذوالجلالن الگ الگ تھٲومٕتۍ ڈیوٹیٖز۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانس چھِ اِنڈِوِجولی پنٕنۍ پنٕنۍ ڈیوٹی، پنٕنۍ پنٕنۍ چھِ أمِس ڈپارٹمنٹس، الگ الگ مقصد چھُ أمِس، الگ الگ کٲم چھِ أمِس مٹہِ آمٕژ تھاونہٕ۔ کُلی طور چھِ أسۍ سٲری خۄداے سٕنٛدِ عبادت خٲطرٕ آمٕتۍ پٲدٕ کرنہٕ، مگر اِنڈِوِجولی تہِ چھُ اللہ تعالیٰ یژھان پیٖر صٲبس نِش یہِ گژھِ ہا ییٚمہِ آیہِ، أمِس چھُ اَمہِ آیہِ دیُتمُت خۄدایَن حوصلہٕ، اللہ تعالیٰ چھُ یژھان أمِس اَمے آیہِ گژھِ ہا یہِ برونٛٹھ پکُن۔ بیٚیِس چھُ بیٛاکھ اکھ حوصلہٕ، اللہ تعالیٰ چھُ یژھان اَمہِ آیہِ گژھِ ہا یہِ اِنسٲنیتس برونٛٹھ کُن واتُن۔ بیٚیِس چھُ ییٚمِس مولوی صٲبس بیٛاکھ حوصلہٕ، اللہ تعالیٰ، مثلاً تُہۍ چھِو اِمامت، خۄدایس چھُ یہِ، تُہۍ چھِو کران ییٚتہِ اِمامت، یہِ چھُ خۄدایَن ژےٚ منٛز یہِ عنصر تھوٚومُت تَمہِ آیہِ، اللہ تعالیٰ چھُ یژھان چٲنۍ خدمت خلقتس منٛز اَمے لحاظ۔ یہِ آوٕ تۄہہِ یہِ چیٖز سمجھ، اَمے لحاظ چھُ یہِ صاحب کران سوال، مےٚ وَن تہٕ حض، بہٕ کِتھ پٲٹھۍ پہچانہٕ پنٕنہِ زندگی ہٕنٛدِ مقصد؟ بہٕ کمہِ غرضہٕ خٲطرٕ چھُس اللہ تعالیٰ ہن پٲدٕ کوٚرمُت، یہ مجھے کیسے پتہ چلے؟ کِتھ پٲٹھۍ لگہِ مےٚ پتہ؟ حضرت چھِس واپس فرماوان، یِم کم صاحب چھِ، فرمونس، یپٲرۍ ژےٚ پنُن نفس لمان آسی، یہِ مےٚ عرض کوٚر، یِمے چھِ لفظ، یپٲرۍ ژےٚ پنُن نفس لمان آسی، اُکُن پکان پکان یا اتھ سایڈس بُتھ کٔرِتھ دیٖزِ پتھ کُن نظر۔ یہِ ژےٚ پتھ کُن پتہٕ نظرِ یی، تمے خٲطرٕ چھُکھ ژٕ خۄدایَن پٲدٕ کوٚرمُت۔ یعنی جس طرف تو، بیٚیہِ کرٕ بہٕ یہِ سمجھاونٕچ کوٗشِش، جس طرف تو جا رہا ہے، یِتھ پٲٹھۍ ژےٚ نفس چھُے وَنان، پَکھ سا یَپٲرۍ، یَتھ منٛز چھُ فٲیدٕ، یَتھ منٛز چھُ مقصد، یَتھ منٛز میلہِ، ییٚتٮ۪تھ میلَن رۄپیہِ آنہٕ زیادَے پَہمَتھ، ییٚتٮ۪تھ میلہِ، ییٚمہِ آیہِ گژھِ ییٚتٮ۪تھ زیادَے پَہَم فٲیدٕ گین۔ یَپٲرۍ ژےٚ یہِ نفس تقاضہٕ کَری نہ، ژٕ پَکھ یَپٲرۍ۔ اَتھِ دِزِ پوٚت نظر ژٕ، جو سمت آپ پیچھے دیکھو گے، یُس ژےٚ چیٖز پٔتۍ کِنۍ نظرِ گژھی، سُے چھُ چون مقصدِ حیات۔ اور اللہ تعالیٰ چھُ یژھان چٲنِس خلقتس اندر، چٲنِس تخلیٖقس اندر تمے چیٖزٕچ ڈِمانڈ چھُ ژےٚ اللہ تعالیٰ کران۔ تۄہہِ آیہِ کتھ سمجھ؟ یعنی ژٕ دِزِ اتٮ۪تھ پتھ کُن نظر، جو چیز تو پیچھے پائے گا، خدا چھُ یژھان ژٕ کر یی۔ کٲشِر پٲٹھۍ نفس یہِ یژھان چھُے، اتھ وٕچھزِ اپوزِٹ ڈایریکشنس منٛز، خدا چھُ یژھان ژٕ کٔرزِ تی۔ آیہِ تۄہہِ کتھ یہِ سمجھ؟ ییٚمۍ انسانن زندگی ہٕنٛدِس سفرس اندر نفسہٕ کِس اپوزِٹ ڈایریکشنہِ منٛز وُچھ اور یُس تتٮ۪تھ تٔمۍ چیٖز، یُس تتٮ۪تھ مشغل تٔمۍ لوٚب، پتہٕ کٔرٕن تٔتھۍ پٮ۪ٹھ پنٕنۍ زندگی استوار، پتہٕ کٔرٕن کوٗشش اسی کے سائے میں، اسی کے سانچے میں ڈھل کے اس نے اپنی زندگی سنوارنی اور بنانی شروع کی۔ تو یہِ انسان چھُ زندگی ہٕنٛدِس مقصدس واتان، یہِ چھُ مقصدِ زندگی لبان، اور یِہوٚے انسان آسہِ، بسم اللہ الرحمن الرحیم، قد افلح من تزکیٰ۔ یہِ انسان آسہِ پگاہ کامیابو منٛز۔ کیازِ؟ أمۍ کوٚر نفسہٕ نِش پنُن وجوٗد پاک۔ چھُنہ اللہ تعالیٰ فرماوان، قد افلح، کامیٲبی لٔب تِمو انسانو، من تزکیٰ، یِمو تزکیہ کوٚر۔ ؤنِو، یِمو تزکیہس چھِ زٕ معنی۔ اکھ گوٚو یِمو تزکیہ مال کوٚر، بیٛاکھ گوٚو یِمو تزکیہ نفس کوٚر۔ ؤنِو، اکھ گوٚو یِمو تزکیہ مال کوٚر، سۄ گٔے زکوٰۃ، سُہ گوٚو صدقات، سُہ گوٚو خٲرات، سُہ گوٚو حج کوٚرُکھ، مال چھُنہ تتھ منٛز لگان، ٹھیٖک چھا؟ سُہ گوٚو کٲنٛسہِ آیہِ اکار تہٕ بکار۔ اللہ تعالیٰ فرماوان، قد افلح، یا رسول اللہ، یِمن صاحبن تہِ وَن، یِمو یہِ مال کوٚر صاف، زکوٰۃ سۭتۍ کوٚرکھا، خٲرات سۭتۍ کوٚرکھا، کٲنٛسہِ اکار بکار سۭتۍ یِنہٕ سۭتۍ کوٚرکھا، what ever, جس چیز سے بھی انہوں نے as per the rules of شریعہ، یِمو چیٖزو سۭتۍ تہِ یِمو پنُن مال کوٚر صاف، یِمن وَن حض میانہِ طرفہٕ قد افلح، تُہۍ وٲتِوٕ منزلس، تُہۍ وٲتِوٕ منزلس، تۄہہِ سپُد مہربان خۄدا، تۄہہِ لوٚبوٕ حقیٖقت حیاتِ زندگی، تۄہہِ لوٚبوٕ پنُن مقصد۔ بس اب مرنے کی دیر ہے، آپ وہاں پہ پہنچو گے جہاں پہ آپ کے لیے وعدہ کیا گیا ہے۔ بیٛاکھ گوٚو تزکیہ نفس۔ تزکیہ نفس مطلب کیٛاہ گوٚو؟ قد افلح من تزکیٰ۔ کامیاب گوٚو سُہ انسان ییٚمۍ نفس پنُن پاک کوٚر۔ چھُنہٕ حض جنگِ احزاب پٮ۪ٹھ شاید یِوان واپس، رسول موتیٰ کِنہٕ احزاب پٮ۪ٹھ ٲسۍ یِوان واپس، حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم فرمونکھ، صحابو، کتہِ آیوٕ؟ تۄہہِ چھُو بوٗزمُت، مےٚ چھُ رلاوُن یہِ، باقٕے چھُنہٕ مےٚ یہِ مقصد کینٛہہ۔ کتہِ آیوٕ؟ حضرت، یُتھ جنگ تہٕ یُتھ مشکل ترین وقت چھُنہٕ وُچھمُت زانٛہہ۔ ہم نے جنگیں لڑی ہیں، ہم نے غزوات لڑے ہیں، ہم نے بیٹلز دیکھے ہیں، مگر یہِ طوٗفان حض چھُنہٕ وُچھمُت۔ اتھن پھۄکھ دِوان حض بچے۔ زیوٗن، خدایَن کوٚر فضل، زیوٗن، مگر جیسا ہمیں میدان میں لگ رہا تھا، شاید ہی کہ ایسا کوئی کٹھن وقت ہم نے میدانوں میں دیکھا ہے۔ فرمونکھ، تُہۍ کتہِ چھِو؟ امہِ کھۄتہٕ بٔڑِس جنگس کُن چھُس بہٕ پکان۔ ییٚمہِ مٲدان منٛز کھٔتِوٕ، یہِ کُس مٲدانٕے اوس؟ یہِ کُن أسۍ پکان چھُو، تتہِ چھُو امہِ کھۄتہٕ بوٚڑ مٲدان۔ یِم کم دُشمنٕے ٲسۍ؟ تتہِ چھُ امہِ کھۄتہٕ بٔڑۍ دُشمن۔ یِمن کُس طاقتٕے اوس؟ تِمن چھُ امہِ کھۄتہٕ زیادٕ طاقت۔ یِمن کُس اسلحہ تہٕ ویپنٕے اوس؟ تِمن چھُ امہِ کھۄتہٕ بٔڑۍ اسلحہ تہٕ بٔڑۍ ویپن۔ یِم کتہِ ٲسۍ نیوکلیئر پاور؟ تِم چھُ نیوکلیئر پاور۔ صحابہٕ صٲب گٔے، أسۍ وَنو پنٕنۍ پٲٹھۍ، ششدر روٗزِتھ۔ پھر یا رسول اللہ، ہم نے تو آج تک ایسا کوئی منظر نہیں دیکھا ہے، اب اس سے بھی مناظر آگے دیکھنے پڑیں گے۔ فرمونکھ، نہ، اس سے بڑے مناظر دیکھنے پڑیں گے۔ اہن حض، ییٚمہِ کھۄتہٕ تہِ آسہِ ہا بوٚڑ کانٛہہ مٲدان؟ اہن حض، اَمہِ کھۄتہٕ حض چھُ بوٚڑ مٲدان۔ حضوٗرَس ییٚلہِ عرض آو کرنہٕ صلی اللہ تعالیٰ، حضرت، اَسہِ ؤنۍ تو، أسۍ کوکُن چھِ پکان؟ فرمونکھ، یہِ گوٚو نفسُک مٲدان۔ ؤنِو زورٕ۔ ہاے، زن چھِو نہٕ ہٮ۪کان ؤنِتھ، زن چھُو نہٕ تگان بوزُن۔ ہاں، یہِ گوٚو نفسُک مٲدان۔ یہِ اوس مٲدانِ غزوہ، مٲدان جنگ، مگر وۄنۍ چھُ وسُن نفسہٕ کِس مٲدانس اندر۔ تتہِ ییٚتہِ ٲسۍ انسان لڑان، ہُتہِ کم چھِ؟ نفس چھُ یہِ ونکُے، نہ حض، یہِ نفس چھُ یہِ میون ہوٚژتو۔ ہاں؟ یہِ چھُ، جہاں آپ لڑنے جا رہے ہو، اتہِ چھُ درستٕے درستٕے ہوٚژ لڑان۔ ییٚتہِ اوس انسانس تہٕ انسانس پانہٕ ؤنۍ مقابلہ۔ ہُتہِ چھُ لۄکٹِس مُزکہٕ انسانس بٔڑِس ہستی سۭتۍ مقابل۔ اور یہِ ہوٚژ کیٛاہ چھُ؟ یہِ ہوٚژ چھُ نفس۔ یہِ ہوٚژ کیٛاہ چھُ؟ یہِ چھُ شیطان۔ یہِ چھُ شیطان سُنٛد مٲدان۔ اب یہاں سے ہم نے نفس کے میدان میں جانا ہے۔ گرٕ ییٚلہِ انسان چھُنہ اژان، حٲج صٲب، ییٚلہِ وُنہِ گرٕ اژکھ نا، وٕنکیٚس چھُ ژٕ خۄداے سٕنٛدِس مٲدانس اندر۔ بظٲہِر أسۍ کرو مٲدان ونو نہٕ کینٛہہ، مگر خۄداے سُنٛد مٲدانس ییٚلہِ نسبت کروس، تیٚلہِ چھُنہٕ پرواے کینٛہہ۔ ییٚلہِ ژٕ گرٕ اژکھ نا، یہِ چھُ نفسُک مٲدان۔ اتہِ چھُ ہُمہِ چیٖزٕچ ڈِمانڈ کران بچہِ، ییٚمہِ چیٖزٕچ ڈِمانڈ کران نفس، ییٚمہِ چیٖزٕچ کمی محسوٗس گژھان۔ اور ییٚلہِ کُنہِ چیٖزٕچ کمی محسوٗس چھِ گژھان، نفس چھُ پتہٕ أمِس انسانس دپان، نہ، یہِ چیٖز چھُ حٲصِل کرُن۔ پتہٕ امہِ خٲطرٕ پوٚز یی کرنہٕ، اپُز یی کرنہٕ، یُس کیوٚم انسانس اژان چھُنہ دٮ۪ماغس منٛز، چھِ حض؟ یہِ چھِنہ حض انسانیت؟ یُس کیوٚم انسانس دٮ۪ماغس منٛز اژان چھُ، پتہٕ چھُنہٕ یہِ کیوٚم أمِس سیوٚد بیٚہوان۔ پتہٕ امہِ خٲطرٕ ہٮ۪کان چھُ یہِ کُنہِ ساتہٕ بیرٕ تہِ ڈٲلِتھ، بیرٕ تہِ ژٔٹِتھ، چھوٚن تہِ توٗلِتھ۔ أمِس کیٚمہِ کِس چھۄرٕ چھۄرس پٮ۪ٹھ چھُ یہِ اِنسان کُنہِ ساتہٕ پتہٕ تتھ کامہِ منٛز تہِ مُبتلا گژھان، یۄس کٲم نہٕ بظٲہِر چھُ آسان شریعتُک تقاضہٕ، اور یہِ چھُ دپان، نہ، ہُمِس چھُ تہٕ مےٚ تہِ گژھِ وۄنۍ آسُن، نۄمن بچن روزِ پتھ کُن۔ یِمن گژھِ روزُن، وَلہٕ مےٚ کیٛاہ گژھِ، کیٛاہ نہٕ گژھِ، مگر بچہِ گژھن نہٕ پٔتۍ کِنۍ جہنم اَنُن۔ ہتا تِم جہنم أنۍتن نتہٕ أنۍتن، ژےٚ پننیو اَتھو چھُے اوٚنمُت۔ ٹھیٖک چھا؟ اصل میں یُس یہِ گرٕ چھُ نا، ییٚلہِ گرس منٛز وُنہِ اژکھ نا، یہِ گرٕ چھُ کیٛاہ؟ یہِ چھُ میدانِ نفژ۔ اور اتھ منٛز چھِ شیطان أکِس انسانس پتہٕ، یِم چھِ أمِس کیٛاہ حظ؟ یِم چھِ أمِس خلاف صفہٕ آرا۔ اور یِمن چھِ اکٕے کٲم، حضرت، یِمن کیٛاہ چھِ کٲم؟ یِمن چھِ اکٕے کٲم۔ حضوٗرو فرموو، پرٛٮ۪تھ کٲنٛسہِ مُتنفسس سۭتۍ چھُ شیطان زٮ۪وان، پٲدٕ گژھان۔ حتیٰ کہِ حضوٗرو فرموو پنٕنۍ مثال تہِ اتھ اندر۔ مگر یہِ فرمووُکھ، مےٚ دیُت خۄدایَن اتھ منٛز دسترس، مےٚ روٚٹ تٔتی، مےٚ وُٹھٕس کٲر، دوٚپُس، نہ، مےٚ کوٚر قوبوٗ، میں نے اسے ٹریک پہ لایا۔ مگر ہمارے ساتھ جو آتے ہیں، وہ ہمارے ساتھ مرتے دم تک رہتے ہیں۔ مرتے دم تک نہیں ہے، بلکہ یِم شُرۍ چھِ آسان مرنہٕ کِس بسترس تامٕے، قبرِ تام یِن بوٚڑ بٔڑ یِم، ٹھیٖک چھا؟ تتہِ تہِ چھکھ آسان بامبر، مگر شیطان چھُ قبرِ منٛز تہِ سۭتۍ وسان، پتہٕ چھُ تتہِ تہِ ڈالنٕچ کوٗشش کران۔ اور جس شیطان کے ساتھ ہمارا پالا ہے، ییٚمِس شیطانس سۭتۍ، مےٚ کُن تھٲیزیو توجہ، ییٚمِس شیطانس سۭتۍ پالا چھُنا، یہِ چھُ قبرِ منٛز تہِ سۭتۍ وسان۔ اور ییٚلہِ وُنہِ ژٕ گرٕ گژھکھ، ییٚلہِ بہٕ وُنہِ گرٕ گژھٕ، یہِ شیطان چھُ مےٚ گرس منٛز صفہٕ آرا، یہِ چھُ بائی ویپن، یہِ چھُ لیس چھُ یہِ کمو باطنی تِمو ویپنو سۭتۍ۔ یہِ چھُ ہمہ تن مےٚ کوٗشش کران مغلوب کرنے کے لیے، ڈِفیٖٹ کرنے کے لیے، ہرانے کے لیے مجھے کوشش کرتا ہے، تاکہ بہٕ گژھٕ أمِس زور، جو اس کا سرمایہ ہے، اس سے لوٹ لوں۔ تو حضور صلی اللہ تعالیٰ علیہ وسلم چھِ صحابہٕ صٲبن یی فرماوان، تازٕ پہم روٗزِو حظ تُہۍ۔ حضور چھُکھ فرماوان چھُکھ، یُس وۄنۍ مٲدان منٛز أسۍ کھٔتۍ اتھن پھۄکھ دِوان دِوان، ٹھیٖک چھا؟ اللہ تعالیٰ نے ہم پہ کرم کیا، اب ہم اپنے گھروں کو لوٹ رہے ہیں۔ یِم صحابہٕ صٲبن کوٚت اوس گژھُن؟ یِمن زورٕ ؤنِو، یِمن کوٚت اوس اژُن؟ یِمن اوس گرٕ اژُن۔ حضور صلی اللہ علیہ وسلمو کوٚر گرن ناو امہِ مٲدانِ جنگہٕ کھۄتہٕ اعلیٰ تہٕ امہِ کھۄتہٕ کٔٹھِن تریٖن میدان۔ سمجھ آوا تۄہہِ کتھ؟ تُہۍ تھٲیِو مےٚ کُن۔ کٔٹھِن تریٖن مٲدان کوٚر اللہ تعالیٰ ہن، حضور صلی اللہ تعالیٰ علیہ وسلمن ناو۔ فرمونس، کٔٹھِن تریٖن مٲدانس منٛز چھُو تۄہہِ گژھُن۔ ٹاٹھو، یہِ ییٚتی چھُوا یہِ کتھ اگر حضور صلی اللہ تعالیٰ علیہ وسلمو کمن سۭتۍ کٔر؟ ہاے لگس، ہاے لگس بلاے، تُہۍ کیٛاہ چھِو ونان؟ صحابہٕ صٲبن سۭتۍ کہ ہم اپنے گھروں کو جا رہے ہیں، وہ اس سے بڑا میدان ہے، وہاں پہ اس سے زیادہ آپ کو لڑنے کی ضرورت ہے۔ یہِ اگر تِمن سۭتۍ کتھ کٔرٕکھ، مگر پیغام چھُ یہِ جلال الدین ژےٚ تہِ، پیغام چھُ حٲج صٲب ژےٚ تہِ، پیٖر صٲب مےٚ حظ، ژےٚ حظ، سارنٕے چھُ یہِ پیغام کہ ابھی ہم اس مسجد میں ہیں، اللہ کے چھتر و سائے میں ہیں، مگر ابھی ہم اپنے گھروں کو لوٹ رہے ہیں، وہاں شیطان ہمارا انتظار کر رہے ہیں، اور وہاں ہمارا نفس ہمارا انتظار کر رہا ہے۔ اور سُہ تَمہِ نفسٕچ چھِ اَکٕے ڈِمانڈ، سُہ چھُ یژھان ژےٚ پانَس کُن رَٹُن، اور اللہ تعالیٰ چھُ یژھان تَتھ پوزیشنہِ اپوزِٹ ڈایریکشنَس منٛز گژھُن۔ وۄنۍ ییٚلہِ ژٕ گَرٕ واتَکھ، یہِ ژےٚ تَمہِ ساتہٕ نفس وَنی، ہُہ گژھٮ۪م آسُن، یہِ گژھٮ۪م آسُن، یہِ گژھٮ۪م آسُن، یَتھ 100س گژھن نہٕ نۄم ڈایہِ وَتھنہِ تھوٚد کینٛہہ۔ ییٚتٮ۪تھ اگر ہُمِس دیُتُم ہایہِ موٗدُس تہٕ مۄکلیوس، ؤری چھُ 360 دۄہ۔ اگر یہِ دیُتُم خرچوم خۄداے سٕنٛدِ وَتہِ ہایہِ موٗدُس، نۄمن بَچَن کیٛاہ کَرٕ؟ اگر یَتھ تُلُم تھوٚد کینٛہہ تہٕ یَتھ گژھٮ۪م پرٛابلِم، یعنی مُختٔلِف وسوس یِم شیطان گَرَس منٛز ترٛایی، یِم چھِنہٕ وسوس آسان کینٛہہ، آپ سمجھ لو اس بات کو، یِم چھِنہٕ وسوس آسان کینٛہہ، بلکہِ یِم چھِ آسان ویپن وار۔ یِم چھِ آسان نیوکلیر وار، اور ٹارگیٹ چھُ آسان چون ایمان، ٹارگیٹ چھُ آسان چون عمل، ٹارگیٹ چھُ آسان چون اسلام۔ بظاہر چھُ باسان کہ یہ میں سوچ رہا ہوں کہ اگر مےٚ یہِ چیٖز کوٚر، اَمہِ سۭتۍ گژھٮ۪م نۄقصان۔ یہ تو نہیں سوچ رہا، یہ میں نہیں سوچ رہا ہوں، یہ شیطان حملہ آور ہے ہم پہ، یہ ہم پہ شیطان حملہ کر رہا ہے۔ اور یِم وسوس یُس یہِ اِنسان سٕنٛدِس دٮ۪ماغس منٛز، جلال الدین، یُس اِنسان سٕنٛدِس دٮ۪ماغس منٛز چھُنہ وسوس وسان، یہِ چھُ آسان نیوکلیر وار أمِس۔ آج نہیں کل، کل نہیں پرسوں، یہِ چھُ اتھ وسوسس منٛز مُبتلا گژھان۔ اور شیطانس چھُ، یہِ چھُ شیطان ڈِفیٖٹ کرُن، یہِ شیطان چھُ ہراوُن۔ اور کیسے ہرائیں گے؟ نفس جس سمت آپ کو کھینچے جا رہے گا، نفس یتھ سمتس ژےٚ کُن نی، تتھ افزس، تتھ سمتس، تتھ ڈائریکشنس اگر ژےٚ اپوزٹ کوٚرُتھ، تو تو کامیاب ہو گیا۔ اللہ تعالیٰ ہن فرمو، قد افلح من تزکیٰ۔ ییٚمۍ نفسہٕ کِس ڈائریکشنس اپوزیشن کٔر، جو نفس کے ڈائریکشن کے اپوزٹ سمت میں چلا گیا، ڈائیورژن لیا یہاں پہ، تو حضور اللہ تعالیٰ فرماو، قد افلح، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، أمِس شخصس وَن میانہِ طرفہٕ، أمِس شخصس وَن زورٕ، أمِس شخصس وَن میانہِ طرفہٕ، قد افلح، ژٕ ووتُکھ منزلس، ژٕ ووتُکھ مقصدس، ژےٚ گوٚے تہِ حٲصِل یہِ ژےٚ نِش اللہ تعالیٰ چھُ یژھان۔ یتھ اللہ علمدارن ژےٚ ووٚننے کیٛاہ اوسُس بہٕ عرض کران؟ تٔمۍ شریعتِ پٲلٕے۔ ورنہ یہِ چھِ چٲنۍ تہٕ میٲنۍ ژھٹھ ژھٹھ۔ اللہ علمدار بیٚیہِ تہِ سمجھاوان برونٛٹھ کُن، دپان، تہ یہِ چھے ژھٹھ ژھٹٕے یوت۔ نفس دیُتہوے اورے میٖنِتھ۔ تیُتُے واتی ژےٚ، یوٗتاہ تتہِ لیکھِتھ آسی۔ بٔلۍ ژھٹھ ژھٹا، ہنٛگہٕ تہٕ منٛگہٕ ژھٹھ ژھٹا۔ ٹھیٖک؟ نفس دیُتہوے اورے میٖنِتھ، گژھکھے ژیٖنِتھ تہٕ کرکھ نہٕ فوت۔ دم دِ حقس لال گژھِ زیٖنِتھ، نتہٕ چھُے کُلہٕ دفسُن واے۔ اگر نفسس منٛز آکھ، اگر نفسہٕ کِس زالس منٛز پھسیوکھ، تیٚلہِ کیٛاہ چھُے؟ کل نفس ذائقۃ الموت، تیٚلہِ چھُکھ ژٕ ضایع گوٚمُت، تیٚلہِ چھُکھ ژٕ بے مقصد زندگی گُزاران۔ یہِ چھُنہٕ کل نفس ذائقہ، یہِ کتھ سمجھ مولوی صٲب؟ یہِ چھُنہ دپان کل نفس ذائقۃ الموت۔ علمدار دپان، نہ، سارنٕے چھُنہٕ مرُن کینٛہہ۔ علمدار سٕنٛز کتھ چھِ واریاہ سرٛنۍ۔ کل نفس ذائقۃ الموت، اتھ کُلس منٛز چھِ تِمے یوت شٲمِل یِمن نفسس سۭتۍ چھُ سودا۔ یِمو نفس چھُ مورمُت، تِم موٗدۍ، یس موٗد تس وۄنۍ کیٛاہ مرے؟ یتھ پتہٕ کٔرمٕژ تھوڑا بہت حظ، نیامہٕ صٲبن کٔرمٕژ پتہٕ تھوڑا بہت اتھ وضاحت یتھ علمدار سٕنٛدِس اتھ شعرس۔ نتہٕ چھُے کل نفس ذائقۃ الموت۔ نتہٕ گژھِ علمدار ونُن، پتہٕ چھُے کل نفس ذائقۃ الموت۔ پتہٕ مطلب اوس سارنٕے چھُ مرُن۔ علمدار دپان، نہ، سارنٕے چھُنہٕ مرُن۔ نتہٕ چھُ کل نفس۔ گۄڈٕ چھُ کیٛاہ تام شرطیہ کلام۔ گۄڈٕ چھُ علمدار کران شرطیہ کلام۔ دپان، اگر ژےٚ شرط توٚگُے پولُن، تیٚلہِ چھُے نہٕ مرُن کینٛہہ۔ ہاں؟ ہا متہِ پتہٕ نا مرنُے زانٛہہ۔ شرمہٕ صٲب ونان، ہاں؟ پیٖرس پننِس گژھِ سر فدا کرنُے۔ ہا متہِ ادنا مرنُے زانٛہہ۔ لا الہ الا اللہ سر گژھِ، کتھ کر سا، یادے چھُے، ژےٚ میانہِ کھۄتہٕ زیادٕ چھُے یاد۔ لا الہ الا اللہ سر گژھِ کرنُے۔ اکھ گوٚو پرنُے۔ اگر وۄنۍ ہا شمس صٲب دپہِ ہا لا الہ الا اللہ گژھِ پرنُے، پتہٕ چھُنہٕ مرنُے، پران چھُ ژٕ تہِ تہٕ پران چھِ بہٕ تہِ۔ مگر بسم اللہ الرحمن الرحیم، والعصر لفی خسر، خسار، ختم، ختم کھیل۔ مگر اللہ تعالیٰ تہِ علمدار سٕنٛزٕے کتھ، علمدار تہِ اللہ تعالیٰ سٕنٛزٕے کتھ دۄہراوان، الا الذین، نہ نہ، سٲری نہٕ کینٛہہ، سٲری تُلۍ زیوکھ نہٕ اتھ گیٚجہِ، باے باے ٹاٹا ختم، نہ نہ، الا الذین آمنوا، آمنوا، آمنوا۔ علمدار دپان، بہٕ ونے آمنوا کیٛاہ گوٚو، لا الہ، یہِ حظ شمس صٲب دپان، بہٕ ونے آمنوا کیٛاہ گوٚو، لا الہ الا اللہ سر گژھِ کرُن، سر گژھِ کرُن، پرُن نہٕ کینٛہہ۔ پران چھِ أسۍ، اورادِ منٛز چھِ أسۍ گٲنٛٹس آسان کلہٕ ہلاوان، یہِ گوٚو پرُن۔ ہاں، لا الہ الا اللہ سر گژھِ کرُن۔ ہا متہِ ادنا۔ ہاں؟ کم کم مٲرمٕتۍ أمۍ موتہٕ وسوسن۔ موت ژٕ انتن، نیام صٲب ونان، موت ژٕ انتن سالہٕ یارو۔ موت سالہٕ انُن کیٛاہ گوٚو؟ کتھ چھِ سرٛنۍ پہم۔ لُکھ چھِ مٲرمٕتۍ أمۍ موتہٕ وسوسن۔ موت انتن سالہٕ یارو، یِمے وسن تہٕ تِمے لسن، چھِم نہٕ کھسان آلوَے۔ یہِ کیٛاہ گوٚو؟ موت سالہٕ انُن کیٛاہ حظ گوٚو؟ موت سالہٕ انُن گوٚو نفس یہِ ونان آسہِ تتھ اپوزِٹ نیرُن، نفسس لتہٕ مٔنٛڈ کرٕنۍ۔ یہِ گوٚو پننِس پانس پانہٕ زِندٕ شراکھ لاگٕنۍ۔ سہل چھا؟ سہل چھا اتھ عشقٕچہِ ژنجہِ دھرُن؟ یہِ گوٚو رژھِ رژھِ مژھِ ماز کھیوٚن۔ کتھ کر سمجھنٕچ کوٗشش۔ ہاں، سہل چھا اتھ عشقٕچہِ ژنجہِ دھرُن؟ اتھ دپان یپٲرۍ، دپان چھُس موت انُن سالہٕ یارو۔ اگر خدایس سۭتۍ سودا چھُے کرُن، اگر قد افلح من تزکیٰ ہس چھے سام ہیٚنۍ اور چاہتا ہے کہ آنے والے دنیا میں میرے لیے عزت ہو، کامیابی ہو، کچھ مجھے حاصل ہو، تیٚلہِ کیٛاہ چھُے؟ تیٚلہِ چھُے موت انتن سالہٕ یارو، تیٚلہِ چھُے نفسس اپوزِٹ نیرُن۔ تیٚلہِ چھُے نفس غلام بناوُن، نہ کہِ نفسُک غلام بنُن۔ ہو، ژےٚ چھے ونان شیخ صاحبہ، ہا، بُزرگ، ژےٚ چھے ونان، کتھ تھاو یاد۔ اگر خدایس برونٛٹھ کَنہِ چھُے نا پگاہ گژھُن، سُرخ رو کھڑا، کتھ سمجھِ زِ میٲنۍ کتھ۔ تیٚلہِ چھُے بارہا چھُے نفسس ییٚتہِ لتہٕ بنٛڈ کرٕنۍ۔ نتہٕ اگر نفسُکُے غلام بنیوکھ، یہِ نفسنٕے ووٚنُے تی کوٚرُتھ، تیٚلہِ تھٲیزِ نہٕ تور کِژھ کانٛہہ تہِ وۄمیدا۔ تَمہِ پتہٕ چھُ خۄداے بخشن وول، مگر ہمیں جتنا کہا گیا ہے، یُس نفسس غلام بنیو، اس کے لیے خدا کے دربار میں کوئی بھی اجر نہیں ہے۔ اسے آج بھی پٹنا ہے، کل بھی پٹنا ہے۔ اور ییٚمۍ نفسس لتہٕ مۄنٛڈ کٔر، أمِس چھُ اللہ تعالیٰ فرماوان، فرماوان چھُ، "الا الذین آمنوا"، سارے لوگ مٹیں گے، یہ مٹنے والا نہیں۔ ییٚمۍ نفس مٹیو، مٹیو، جلال الدین، ییٚمۍ نفس مٹیو، سُہ مٹہِ نہٕ زانٛہہ۔ اور اس کے لیے کل نفس ذائقۃ الموت نہیں ہے۔ یہِ چھُ چانہِ خٲطرٕ، میانہِ خٲطرٕ، نہ، چانہِ خٲطرٕ نہٕ کینٛہہ، بلکہِ تۄہہِ منٛز اوس کانٛہہ، ییٚمہِ سۭتۍ یہِ آفتاب کھسان تہٕ وسان چھُ۔ آدم بستن منٛز چھُ سِر تہِ۔ چھا؟ میرے جیسے جو لوگ ہیں، یہ ان کے لیے کہا گیا ہے، کل نفس ذائقۃ الموت۔ تۄہہِ مٲروٕ نفسن، اس لیے تمہارے لیے موت ہے۔ اور یِمو نفس مور، ان کے لیے کیا ہے؟ الا الذین آمنوا وعملوا الصالحات۔ یِمو سودا کوٚر پروردگارس سۭتۍ، یِمن سودا روٗد پروردگارس سۭتۍ، ان کے بغیر، ان کے بغیر وہ نہیں مریں گے۔ ہاں، متہِ پتہٕ نا مرنٕے زانٛہہ۔ یُس موٗد، نیامہٕ صٲب وَنان، یُس موٗد تس وۄنۍ کیٛاہ مرے؟ ہاں؟ یُس موٗد تس وۄنۍ کیٛاہ مرے؟ ہورے مےٚ نیوٗنم ژوٗرِ دِل۔ ییٚمۍ نفس مور، ٹھیٖک؟ پنٕنۍ نفس مطلب کتھ ونان؟ نفس چھِ ونان پننِس پانس، نفس چھِ ونان روحس، ٹھیٖک چھا؟ ٹھیٖک چھا حض؟ ییٚمۍ پنُن پان مور، ییٚمۍ پنُن نفس مور، اب اس کا کیا مرنا؟ یِم چھِ زٕ حدیث مبارک، یِم چھِ مےٚ بڑٕ خۄش گژھان۔ کیٛازِ؟ سٲرٕے روحانیت چھِ یِوان، سورُے تصوف چھُ یِوان ان دو حدیثوں کے چشمے سے پھوٹ پڑتے ہیں۔ اکھ گوٚو یہِ کہِ ییٚمۍ نفس مور، ییٚمۍ نفس قابوٗ کوٚر، یہِ ووت منزلس۔ اتھ چھِ دقیٖق سرٛنٮ۪ر، مےٚ تگہِ نہٕ سُہ ونُن، تہٕ اگر بہٕ ونہٕ تہِ وۄنۍ کانٛہہ کتھ، تۄہہِ تگہِ نہٕ سۄ سمجھٕنۍ۔ ییٚمۍ نفس اوٚنُے تۄہہِ أنِتھ گجہِ زولٕے، تٔمۍ شریعتِ محمد کولٕے، یا یہِ والعصر ان الانسان لفی خسر الا الذین، یُس یہِ الا چھُنہ اتھ کران سپریٹ، اتھ مرنس، اتھ خسار گژھنس، اتھ یُس یہِ الا چھُنہ لفظ کران سپریٹ، یہ کتنی گہرائی میں ایک انسان کو روحانیت کے عالم میں لے جاتا ہے۔ اتھ چھُ واریاہ سرٛنٮ۪ر، مگر مےٚ تگہِ نہٕ۔ بیٛاکھ چھُ سُہ، ہے پانس ہیٚیِو سا حساب، امہِ برونٛٹھ کہِ خۄدا ہیٚیِوٕ حساب۔ تحاسبوا انفسکم قبل ان یحاسبکم۔ پان رٔٹِو تُہۍ حسابس تل، پانس لٲگِو مین تہٕ تول۔ کٲشِر پٲٹھۍ ونو ژھٔٹِس منٛز، پانس ہیٚیِو حساب، امہِ برونٛٹھ کہِ خۄدا ہیٚیِوٕ تۄہہِ حساب۔ بڑی دقیق گہرائی ہے اس روایت میں۔ ژٕ مر سا، پتہٕ مرکھ نہٕ کِہیٖنۍ۔ یُتُے چھُ مُراد۔ اکھ چھُ ونان، ژٕ مر سا، پتہٕ مرکھ نہٕ کِہیٖنۍ۔ ژٕ ہےٚ سا حساب، پتہٕ ہیٚیی نہٕ حساب کٕہٕنۍ۔ اتنا ہی مراد ہے۔ تہِ کیٛاہ مراد گوٚو؟ ژٕ لاگ حساب پننِس نفسس ییٚتۍ۔ ییٚمۍ انسانن پننِس نفسس ہیوٚت نا ییٚتی زاگے، ییٚمۍ پننِس نفسس ہیٚژ، تَلہٕ زورٕ ؤنِو۔ حساب چھُ اَکُے، مرُن تہِ چھُ اَکُے، حساب تہِ چھُ اَکُے۔ بیٚیہِ کھٔزیو یہِ کتھ سمجھِتھ، مرُن تہِ چھُ اَکُے۔ ہاے کھٔژ وۄنۍ أنٛدر ییٚمہِ اَنٛدٕ کٮ۪ن ترٛا کار کتھ۔ مرُن تہِ چھُ، دوٚیمہِ لٹہِ مرو نہٕ کینٛہہ۔ یُس موٗد تس وۄنۍ کیٛاہ مرِ، سُہ مرِ نہٕ وۄنۍ کینٛہہ۔ حساب تہِ چھُ اَکُے۔ یُس ییٚتہِ موٗد، تٔمِس چھُنہٕ وۄنۍ مرُن۔ ییٚمۍ ییٚتہِ ہیوٚت حساب، تٔمِس چھُنہٕ وۄنۍ حساب۔ ییٚمۍ ییٚتہِ تھوٚو مرُن بقایت، تٔمِس چھُ مرُن بار بار۔ یِم ژٕ وَنان ملک الموت آو بسترس پٮ۪ٹھ، کٲر نِیَن ؤٹھِتھ تہٕ مۄکلیو یہِ سلسلہٕ۔ یہ مرنے کا سلسلہ ختم نہیں ہوگا۔ یُس جہنمُک عذاب آسہِ یا آخرت کے جو عذاب ہے، اس میں مرنا، پھر زندہ ہونا، پھر مرنا، پھر زندہ ہونا۔ کیٛاہ چھُ سُہ آیت؟ وَبَدَلْنَاهُمْ جُلُودًا غَيْرَهَا لِيَذُوقُوا، تی چھُ حض حافظ صٲب۔ اللہ تعالیٰ فرماوان، فرمان، ییٚلہِ جہنمس منٛز بُزوکھ یِم، یِم نہٕ ییٚتہِ موٗدمٕتۍ چھِ، وَلہٕ بہٕ ہاوو کِتھ پٲٹھۍ ماروکھ، کِتھ پٲٹھۍ ماروکھ۔ وبدلناهم جلودا غيرها ليذوقوا العذاب۔ یِم آسن پٮ۪وان دٔزۍ دٔزۍ، سٲرٕے پیٚٹھِم جو سِکِن ہوگی، there are the three layers of skin on the human body. اتھ چھِ ونان ساینس ترٛےٚ لیئر چھِ۔ یِم ترٛٮ۪نوَے لیئر آسن پٮ۪وان دٔزِتھ اور أنٛدٕرۍ ماز آسہِ نیران نٮ۪بر، اَتھِ آسہِ یِوان، تَمہِ منٛز آسہِ پول نیران، پاکھ نیران، سُہ آسہِ یِوان گِلاسن منٛز رٹنہٕ، سُے آسہِ اَسہِ یِوان دِنہٕ۔ ٹھیک؟ اور جو یہ سکن ہوگی ساری جل جائے گی، مر جائے گا، پھر زندہ کیا جائے گا، پھر یہ پروسیس دہرائی جائے گی، پھر مرے گا۔ یوٚتتھ تام جہنمس منٛز چھُ، توٚتتھ تام مرتا رہے گا، مرتا رہے گا، مرتا رہے گا۔ یا گژھِ یتھ دُنیاہس منٛز اکہِ لٹہِ مرُن، یا چھُ تتہِ بار بار مرُن۔ ہم پہ منحصر ہے، یا چھُ ژےٚ پٮ۪ٹھ۔ سیوٚد بوٗزیو کتھ، بیٚیہِ ٲسۍزیو خۄدایس منٛگان، پانے چھنہٕ عمل، ہٮ۪کو نہٕ اتھ پٮ۪ٹھ کٔرِتھ، خۄدایس گژھِ توفیٖق منٛگُن۔ ییٚلہِ خۄداے ذوالجلال کُنہِ ساتہٕ مہربان سپدِ، پھر کوئی بڑی بات نہیں ہے۔ بس سنتے سنتے اللہ کی طرف یہ توجہ مبذول بھی کیا کرو۔ خدایا، جو سن رہے، یہ بوزنُک توفیق دیُتتھم، اتھ پٮ۪ٹھ دِم عمل کرنُک توفیق۔ تو بیٚیہِ دۄہراو بہٕ یہِ کتھ، کیوں دہرا رہا ہوں؟ ورنہ چھُنہٕ مےٚ مقصود بار بار تۄہہِ اِرِٹیٹ کرنس کتھ دۄہراوان دۄہراوان، مگر اس لیے دہرا رہا ہوں۔ کُنہِ ساتہٕ اوس رسول رحمت صلی اللہ علیہ وسلم فرماوان، الا، یا قرآن پاک چھُ کُنہِ ساتہٕ ونان، الا، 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 خبردار، خبردار، یعنی حض یہِ اٹینشن مبذول کرنہٕ خٲطرٕ۔ تو اس لیے میں دہرا رہا ہوں کہ تاکہ آپ کے دل و دماغ میں بات راسخ ہو جائے۔ کیٛاہ فرماوان اللہ، کیٛاہ چھُ؟ یُس ییٚتہِ موٗد، بس اب اسے کوئی موت نہیں ہے۔ یہِ چھُ، اَمِچ وضاحت چھُ قرآن پاک دِوان، الا الذین آمنوا۔ اور اتھ الا الذین آمنوا چھِ شمس صٲبن کٔرمٕژ، یُس مےٚ عرض کوٚر، شمس صٲبن کٔرمٕژ وضاحت چھےٚ کٲشِر پٲٹھۍ۔ چٲنۍ علمدارن ووٚنمُت، خاص کر أمِس پٮ۪ٹھ چھُ اَسہِ سارنٕے بھروسٕے، اس کے کلام پہ تو ٹرسٹ کیا جاتا ہے۔ اس نے اس الا الذین، یُس یہِ سورہ، کیٛاہ چھِ اتھ ونان، عصر، اس کی وضاحت اپنے ایک شرک میں کی ہے اس نے۔ یہِ تھٲیزِ یاد، حٲج صٲب، یہِ کتھ۔ نفس دِتہٕ ہوے اورَے میٖنِتھ۔ وَن سا ژٕ پیٖر صٲب، نفس دِتہٕ ہوے اورَے۔ گژھکھ ہے ژیٖنِتھ تہٕ کرکھ نہٕ فوت۔ ہاں، دم دِ حقس، لال گژھِ زیٖنِتھ۔ اَمہِ پتہٕ چھُ، نتہٕ چھُے کُلُّ نفسٍ ذائقۃ الموت۔ یا تجھے وہاں پہ مرنا ہوگا یا یہاں پہ مر جا۔ تہٕ دوٚیِم گوٚو حسابٕچ کتھ۔ ییٚتہِ ہے پانس حساب، تتہِ چھُنہٕ پتہٕ حساب۔ ییٚمۍ ییٚتہِ تھوٚو پانس پینڈنگ حساب، یاد تھٲیزِ، تۄہہِ سارنٕے چھسا ونان، ییٚمۍ انسانن ییٚتہِ تھوٚو پانس پینڈنگ حساب۔ حساب کِتھ پٲٹھۍ حض تھاوان أسۍ پیٖر صٲب؟ شامس چھُکھ نہ حض کھاتہٕ بناوان؟ یہِ دُکاندار چھُنہ لیکھان، کٔمۍ نیوٗ وۄزُم، کٔمۍ نیوٗ وۄزُم، کٔمۍ دیُت نقد، پتہٕ چھُ شامس، یہِ گوٚو ڈے بُک، پتہٕ گوٚو شامس لیجر، پتہٕ گوٚو کیٛاہ تامَتھ وغیرہ، تھاوان چھُ کمپیوٗٹرس منٛز وغیرہ۔ أسۍ چھِنہ مُختٔلِف چیٖز تھاوان، کٲنٛسہِ نِش ما رۄپَے، کٲنٛسہِ ما نی، کٲنٛسہِ ما دارو وغیرہ، اَتھ چھِ وَنان أسۍ کٲشِرۍ پٲٹھۍ حساب۔ یہِ حساب چھُ چون تہٕ میون حساب۔ اگر اَتھ گڑبڑ گژھِ تہِ نہ، زیر و زبر گژھِ تہِ نہ، نۄقصان گژھِ، دُنیٲوی نۄقصان، مگر یہِ چھُ پتہٕ ہورٕ پٮ۪وان صدقس تہٕ خٲراتس منٛز۔ گوٚو دُنیٲوی طور چھُ یہِ نۄقصان گژھان، مگر ہُپٲرۍ کتھ چھُ کھسان؟ کھاتس چھُ کھسان۔ بظٲہِر چھُنہٕ گژھان نۄقصان، مگر ببٲطِن چھُ نۄقصان گژھان۔ گوٚو دُنیٲوی حساب اگر اسہِ کھوٚٹ روٗد، اتھ منٛز گژھِ بظٲہِر نۄقصان، مگر پھر بھی گھاٹے کا سودا نہیں ہے۔ قیامتہٕ دۄہ بیٚیہِ کوئی قیامتہٕ دۄہ کری انسان پتہٕ تمنا، اے کاش سورُے کیازِ اوس نہٕ اوٗرۍ ژامُت۔ کیا وہاں پہ منافع دیکھے گا؟ وہاں پہ بڑا انٹرسٹ دیکھے گا؟ کُجا دُنیاوی 10 رۄپین ہُنٛد انٹرسٹ تہٕ کُجا تتیُک انٹرسٹ پتہٕ؟ اور تمنا کرے گا، اے کاش کِس کیازِ اوس نہٕ سورُے ژامُت اوٗرۍ، سُہ گوٚو ضایع تہٕ یہِ چھُ موٗجوٗد۔ دوٚیِم گوٚو پتہٕ پننٮ۪ن عملن حساب، پننٮ۪ن نفژن حساب، پننِس کرٛیٚیس تہٕ کالس حساب۔ ییٚمۍ دُنیاہس لیجر بنوو، أمۍ سُنٛد دُنیا چھُ، أمۍ سُنٛد حساب تہٕ أمۍ سُنٛد کار چھُ پھۄلان۔ ییٚمۍ اباگتی ترٛوو، وَلہٕ گوٗرۍ وانہ تھوٚوُن یَلہٕ، یُس آو تہٕ نیوٗن، نیوٗن، أمِس چھَنہٕ پَتہ کٲنٛسہِ دیُت تہٕ کٲنٛسہِ دیُت نہٕ کِہیٖنۍ۔ تہٕ أمِس چھِ حض کٔژَن ؤرِیَن پَکہِ یہِ کار؟ کَتھ کَر سا؟ ہے، زَن چھِو نہٕ سمجھان۔ اَہَن حض، ییٚمۍ گوٗرۍ وَلہٕ نیوٗکھ، یہِ سۄلہِ حض یہِ راہہِ خۄدا نیوٗکھ تہٕ حسابس چھُنہٕ کینٛہہ، کٔژن ؤرین پکہِ یہِ کار؟ دۄن ترٛٮ۪ن ؤرین پکہِ یہِ کار، امہِ پتہٕ اژِ یہِ کھسار، یا چھُ زٔمیٖن کٕنُن، اگر نہٕ زٔمیٖن اوس تہٕ یا چھُ لاگُن پتہٕ مینٹلی کینٛہہ پرابلم وابلم، تہٕ کھیوٚن چھُ ماجد صفی صٲبُن دوا تہٕ ہُم تہِ دپان پتہٕ وَلہٕ یتھ کیٛاہ، أمِس کیٛاہ کرو وۄنۍ، یہِ تہِ چھُ گوٚمُت وۄنۍ بِچور، وۄنۍ کیٛاہ منٛگوس، ٹھیٖک؟ یا چھُ تی لاگُن، سُے بہانہ لاگُن، ٹھیٖک؟ یہِ گوٚو دُنیٲوی کار، اگر نہٕ اتھ حساب تھاوکھ، لیجر تھاوکھ، یہِ چھُ انسانس توٗرۍ ژانان ییٚتہِ یہِ درٛامُت چھُ۔ یُس وۄنۍ سودا آسہِ خۄدایس سۭتۍ، اتھ کیُتھ حساب گژھِ آسُن؟ اتھ کیُتھ پۄختہٕ گژھِ حساب آسُن؟ یتھ دُنیا، یہِ چھُ دُنیاہس تہٕ دُنیاہس حساب، انسانس تہٕ انسانس حساب۔ اتٮ۪تھ اگر خام گی روٗز حساب تھاونس منٛز، انسانٕے چھُ ختم گژھان۔ یُس خۄدایس سۭتۍ سودا چھُے، اتھ منٛز کیٛاہ گژھِ لیجر آسُن؟ اتھ منٛز کیٛاہ گژھِ حساب آسُن؟ اور ییٚمۍ انسانن خۄداے سٕنٛدٮ۪ن معاملاتن منٛز حساب تھوو، بوز سا یارا، یِم چھِ دُکاندارن بنٲومٕژ 10 لیجرٕ پننِس دُکانس۔ مگر ییٚلہِ کہِ خۄدا چھُ ڈِمانڈ کران، حضوٗر چھُ ڈِمانڈ کران، شریعت کٮ۪ن معاملاتن بناو لیجر، مگر سُہ چھُ ترٛوومُت اَسہِ سۄلہِ ہٕنٛدِ نٲے۔ ییٚمۍ ییٚتہِ لیجر بنوو، تو اسے وہاں پہ کوئی لیجر میزان میں نہیں جائے گی۔ ییٚمۍ ییٚتہِ لیجر تھوو بناونَے، تو اس کی ساری لیجریں جو کراماً کاتبین بنا رہے ہیں، یعلمون ما تفعلون، تو یہ لیجرز وہاں پہ صراط میں، اس میں میزان میں جائے گے۔ وۄنۍ چھُ یہِ انسانس پانس تام، یہِ چھُ ژےٚ تام، یہِ چھُ مےٚ تام لیجر بناوٕنۍ۔ ہُتٮ۪تھ تھاو رۄپیہِ سودہس حساب، کٔمِس چھِ 8 آنہٕ بقایت، کٔمِس چھِ 8 آنہٕ دِنۍ۔ ییٚتٮ۪تھ تھاو حساب، از صبحٲے ییٚلہِ بہٕ ووٚتھُس، شام تام کۭتیاہ گۄناہ گٔے مےٚ، شام تام کۭتیاہ ثواب گٔے مےٚ، کۭژاہ عبادتن پٮ۪ٹھ روٗزُم پکڑ، کۭژاہ عبادت گٔیم یہِ حظ یہِ اتھٕ۔ اگر ان کا تو حساب رکھے گا، پتہٕ روٗدُے ژےٚ خیال، مےٚ ہا گوٚو ہُتٮ۪تھ اتُر۔ ییٚلہِ ژےٚ خیالس منٛز اتُر روٗدُے، ییٚلہِ ژےٚ لیجرس منٛز اتُر روٗدُے، ییٚلہِ ژےٚ کیش بُکس منٛز اتُر روٗدُے، ییٚلہِ ژےٚ ٹیلی منٛز اتُر روٗدُے، مُمکِن چھُ یُس ژےٚ یہِ ٹیلی منٛز اتُر تھووُتھ، ژےٚ پیٚیی زندگی ہٕنٛدِس کُنہِ تہِ موڑس پٮ۪ٹھ یاد، اور تو اس سے معافی چاہے گا، تو اس سے معافی مانگے گا، تو توبہ تقصیر کے دامن میں آئے گا۔ ژٕ یِکھ، ہتہٕ حظ یہِ، ژٕ یِکھ حظ استغفار کِس دامنس تر، ییٚمِس یہِ گۄناہ چھُ یاد، ییٚمِس یہِ لیجر اپ چھُ کٔرِتھ، یہِ یی توبہ تقصیر کِس دامنس تل اور یہِ لبہِ خۄدایس توابر، زورٕ وَن، توابر رحیم۔ ییٚمہِ وۄنۍ یِم گۄناہ لیجرس چھِنہٕ کھٲلمٕتۍ کینٛہہ، کتنے گناہ کیے ہیں، اب یاد بھی نہیں ہے، اور گناہ کیے ہیں، لکھا بھی نہیں ہے، لیجر تہِ چھِنہٕ بنٲیِتھ کِہیٖنۍ، تو اسے کب توفیق توبہ ملے گی؟ اہن حظ، خواجہ صٲب، اگر خۄدا رٔچھِن، ییٚلہِ ژےٚ خطا گژھی، اگر کُنہِ جایہِ آسہِ جوٲنی منٛز زیر زبر گٔمٕژ، وۄنۍ چھُنہ اِنسان پَتہٕ ییٚلہِ 60 اَپور چھُ تَران، 50 اَپور چھُ تَران، پَتہٕ چھُنہ أمِس تَگان بوزُن، بہٕ کَتہِ اوسُس تہٕ اَتھ چھِ وَنان کٲشِر پٲٹھۍ، ییٚلہِ کھۄرٕ کُٹہِ اَپور چھُنہ تَران، یَتھ مےٚ پٔتمہِ لَٹہِ ووٚن، کیٛاہ ووٚن علمدارَن؟ ہا میانہِ پوٗنِم، ہا پانہٕ میانہِ پوٗنِم، ژٔنٛدرو۔ توٚتَتھ تام چھِنہ أمِس سٲری وَلہٕ وَلہٕ آسان کران، ہاں؟ یِم چھِنہ حظ جوانَس منٛز آسان سٲری وَلہٕ وَلہٕ کران، زینَن وول چھُ آسان، کمایہِ کُل چھُ آسان، نُندٕ بون چھُ آسان، سٲری وَلہٕ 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 وَلہٕ۔ مگر روٗدا کٲنٛسہِ؟ یہِ حٲج صٲب نۄم بُزرگ تہِ آسان پننہِ وقتہٕ، خبر کیٛاہ۔ علمدار پاوان یاد، ہا میانہِ پانہٕ پوٗنِم، ہتا کتھ کٔرۍتو تُہۍ، پوٗنِم ژٔنٛدرو، مۄخزن ڈیوٗٹھمَے ژٔنٛدرو۔ مگر بُجرٕچہِ پچہِ ییٚلہِ ڈلنَے اِندرو، ہاے، اتھ سزا کتھِ؟ ہاں؟ حٲج صٲب، سزا؟ بُجرٕچہِ پچہِ ییٚلہِ ڈلنَے اِندرو۔ تُلہ تُہۍ، تِم حظ تٔتھۍ گپ شپس منٛز، یتھ منٛز ٲسۍ، یتھ منٛز بہٕ یِم پننہِ یِمن یٲزیو نہٕ کران۔ بیٚیہِ بوز، بیٚیہِ بوز، بلکِس کٲنٛسہِ دیُت توفیٖق۔ بُجرٕچہِ پچہِ ییٚلہِ ڈلنَے اِندُر، وۄنۍ گژھکھ بٲژن کھروُنُے۔ وۄنۍ گژھکھ بٲژن کھروُنُے۔ ٹھیٖک چھا؟ مُمکِن چھُ جوانی میں زیر زبر آسہِ کُنہِ جایہِ گٔمٕژ۔ اگر سۄ ژَتَس آسہِ، ییٚلہِ پَتہٕ یِم بُجرٕچہِ پَچہِ چھَنہ ڈَلان، ییٚلہِ وۄنۍ پَنٕنۍ تہِ چھِ بے وفا نیران، شُرۍ بٲژ چھِ بے وفا نیران، پَتہٕ کٔمِس کُن چھِ أمِس کَل گنٛڈان؟ پَتہٕ کٔمِس کُن کَل گنٛڈان؟ تَلہٕ حظ تُہۍ ؤنِو پٔکِو، پَتہٕ کٔمِس کُن کَل گنٛڈان؟ خۄدایَس کُن گنٛڈان پَتہٕ کَل۔ توٚتَتھ تام چھُ آسان، وٕنکٮ۪س چھِنہ تۄہہِ سٲری پھٹہٕ پھُکارَس منٛز، بہٕ تہِ چھُس پھٹہٕ پھُکارَس منٛزٕے۔ یہِ پھٹہٕ پھُکار نہ پوٗش کٲنٛسہِ نہ پوشوٕ۔ یُس تۄہہِ چھُو نا وٕنکیٚس یہِ ایبسెنٹ ماینڈِڈ چھُنا، ڈِسٹٔرٕب ماینڈِڈ، یہِ چھُ پھٹہٕ پھُکار جوٲنی ہُنٛد، باقٕے چھُنہٕ یہِ کینٛہہ۔ یہِ روٗز نہٕ کٲنٛسہِ، نہ روزِ کٲنٛسہِ۔ اَتھ پھٹہٕ پھُکارَس منٛز ییٚمِس روٗد خۄدا ژٮ۪تَس، ییٚمِس ہٮ۪س روٗد، یُس ہوشیار روٗد، تٔمِس گوٚو کینٛہہ حٲصِل۔ یُس أتھۍ روٗد نا پھٹہٕ پھُکارَس منٛز، یہِ آو گَرِ حِساب کٔرِتھ، وۄنۍ نیرِ یورٕ بیٚیہِ کَرِ حِساب۔ پھوٗ گوٚو، کَمَن کَمَن شِدادَن گوٚو جنت بَنٲیِتھ۔ پھوٗ، چانہِ اَمہِ جنتٕچ چھَنہٕ کَتھَے۔ اہن حظ؟ کَتھ کَر ژٕ۔ أمِس قاروٗنَس کَتہِ روٗد تہٕ ییٚمِس روزِ؟ یہِ چھُ تی گٔنٛزراوان۔ یہِ چھُ تٔتھۍ حِساب کَران، ہُتٮ۪تھ کیٛاہ چھُم، ییٚتٮ۪تھ کیٛاہ چھُم، کٔمِس چھُم، کٔمِس۔ قاروٗنَس روٗدا، ژےٚ روٗدُے تہٕ مےٚ روزِ۔ بُجرٕچہِ پَچہِ ییٚلہِ ڈَلنَے أنٛدرو، وُنہِ آسہِ 50 اَپور تَرنَے، أتی چھُ اِنسانَس تَگان بوزُن، ہاں؟ پانہٕ بہٕ کُس گوس، أمِس چھُ أتی تَگان بوزُن، یہِ چھُ اوسمُت سورُے بہانَے۔ کَتھ بوز سا ٹاٹھیا، ژٕ بوز، تُہۍ تہِ بوٗزِو۔ یہِ چھُ ییٚتھۍ دُنیاہَس منٛزٕے، یِمَن گژھِ بُزرگَن پرٛژھُن، یِمَن گژھِ پرٛژھُن، یِمَن چھُ آسان پَتہٕ گوٚمُت سُہ سورُے سُہ پھٹہٕ پھُکار پَتہٕ مٔشِتھ گوٚمُت۔ مُمکِن چھُ ییٚمِس یہِ چھُنہ یہِ جوٲنی منٛزٕے یا بُجرَس منٛزٕے خۄدایَس کُن گژھان ذہن، توجہ اُکُن گژھان، یہِ تہِ چھَس مہربٲنی، یہِ چھَس مہربٲنی۔ زٲنۍ زِ یُس وۄنۍ یہِ بُڈٕ چھُنہ آسان پَتہٕ یِہوٚے کاوٕے، ہاں؟ یورٕ گوٚو خٲج تہٕ تورٕ اکھ کاوو، حاجو حاجمتہٕ راو راوو، ٹھیٖک؟ یُس یہِ چھُنہ گژھان، یُس یہِ بُڈِتھ تام چھُ آسان پَتہٕ تِمنٕے پنٛنٮ۪ن حٲدثاتَن سۭتۍ، ٹھیٖک چھا؟ مان تہٕ یہِ گوٚو ختم، ٹھیٖک؟ یہِ گوٚو ختم۔ ییٚمِس کم از کم ہٮ۪س میلیو، مگر ہٮ۪س میٖلِتھ چھُ مُمکِن یِم أمِس گۄناہ ژٮ۪تَس آسَن، لیکھِتھ آسَن، یِمَن أمۍ حِساب تھوٚومُت آسہِ، مُمکِن چھُ کُنہِ ساتہٕ وۄتھن أمِس تھوٚد اَتھٕ، دَپٮ۪س، "پروردگارا، پھلٲنۍ دۄہ گوم اَتُر، گوم، نفس گوم سوار، ہاں، گوم تَمہِ ساتہٕ اَتُر، پیوم تَمہِ ساتہٕ عقلہِ افسوٗس، وۄنۍ کَرتَم تَتھ مغفرت۔" رسول رحمت وسلمو فرموو، خۄدا چھُ آسان أتھۍ کلامس پیاران، الندم توبہ۔ بس أمۍ سُنٛد یُتُے یوت پایس پیوٚن۔ بیٛاکھ گوٚو گُڈارٮ۪ن گٮ۪وُن پتہٕ مرُن تامتھ، سُہ چھُ آسان خۄدایَن گۄڈٕنیتھٕے ژھُنمُت رٔدی ٹُکرِ منٛز۔ کانٛہہ چھُنہ سُہ مرُن تام آسان بِچور، تٔمِس نہٕ آسان ہٮ۪سا ہوشا، بہٕ کتہِ آسہٕ، مےٚ کوٚت۔ سُہ چھُ آسان خۄدایَن تُلمُت، ژھُنمُت رٔدی ٹُکرِ ڈسٹ بِنس منٛز۔ بیٛاکھ گوٚو ییٚمِس یہِ حٲج صٲب میلیو نا ہٮ۪س ہیوٗ، یہِ چھُ آسان خۄدایَس کیٛاہ تام چھَنہٕ آسان کۄس تام عمل کٔرمٕژ، خۄدا چھُس یہِ ہٮ۪س دِوان، خۄدا چھُس ترٛوٚم دِوان، یہِ چھُ ہٮ۪سَس منٛز روزان، أمِس چھُ کُنہِ تہِ ساتہٕ ژَلان نیٖرِتھ، پروردگارا، مےٚ کر تہٕ مغفرت، مےٚ کر تہٕ مغفرت، الندم توبہ۔ حضوٗرو فرموو، خۄدا چھُ آسان أتھۍ چیٖزَس پیاران۔ کم از کم میرا کہنے کا یہ مطلب ہے یہاں پہ، اس بات کو کنکلوڈ کرتے ہوئے میں جا رہا ہوں، کم از کم تھٲیِو اکھ چیٖز، یِم زٕ چیٖز کٔرِو زندگی کا زیور بناؤ ان دو چیزوں کو۔ اکھ گوٚو مرنہٕ برونٛٹھٕے مرُن، اکھ گوٚو مرنہٕ برونٛٹھٕے مرُن، سُہ کوٚر مےٚ بیان۔ بیٛاکھ گوٚو حساب لگنہٕ برونٛٹھ پانس حساب لاگُن، یعنی یۄس عبادت ہم نے ضائع کی ہے، اس عبادت کو اسی دنیا میں چکا کے جاؤ۔ تہٕ بہٕ یِمہٕ ییٚتٮ۪تھ پننِس اصلی موضوعس کُن، یہِ مےٚ ونُن اوس، تہٕ تتھ گوٚو تھوڑا بہت ژھٮ۪نہٕ پہمتھ۔ تہٕ انشاءاللہ نَیہِ جمعہ تہِ تُلون، اگر اوس، جو میرا اصلی ارادہ تھا، چونکہ نفس سے ہی یہ موضوع سٹارٹ ہوتا ہے، یِمو چیٖزو نِش چھُ نفسٕے ڈالان، اس لیے فرسٹ آف آل اَسہِ چھُ آن the topic of نفس کرٕنۍ کتھ۔ ییٚلہِ اَسہِ نفس تگہِ بوزُن، پھر آگے چلنا تھوڑا بہت آسان ہو جائے گا۔ تہٕ ییٚتٮ۪تھ چھُ تگان بوزُن، حساب چھُ پانس ہیوٚن۔ حساب کتھ چھُ ہیوٚن؟ ٹاٹھیو، مےٚ کُن، مےٚ کُن۔ حساب چھُ پانس لاگُن۔ تُہۍ تہِ ؤنِو تُہۍ جوان، حساب چھُ پانس۔ کتھ چیٖزس چھُ حساب لاگُن؟ یِم ژےٚ دُنیاہس منٛز چھِ دُنیا دارس سۭتۍ معاملات، تِم گٔے لین دینٕکۍ معاملات۔ یِمن تھاو ژٕ لیجر کٔرِتھ، ظٲہری لیجر۔ یِم ژےٚ خۄدایس تہٕ رسوٗلِ خۄدایس سۭتۍ چھِ معاملات، یِمن گٔے باطنی لیجر، یِمن گٔے۔ اکھ حدیث مبارک ونہٕ بہٕ تہٕ بہٕ کرٕ کنکلوڈ تہٕ اسی کے سہارے ہم آگے جائیں گے۔ حضرت ابو ہریرہ چھُ کران روایت، تمہاری لیجر کن چیزوں کی بننی چاہیے، کون سا کیش بک کہاں پہ ٹیلی آپ کو لگانے ہیں آج سے ہی۔ اگرچہ آج سے پہلے ٹیلی نہیں کیا تھا، آج سے ٹیلی شروع کر لے، تاکہ وہاں پہ حساب نہ دینا پڑے، یہاں پہ حساب لگاؤ اپنا۔ اگر ییٚتہِ ترٛووُتھ ڈُلہٕ کوٗٹِس تہٕ تَتہِ چھُے پَتہٕ گٹہٕ کارٕے گٹہٕ کار۔ یہِ تھٲیزِ یاد، بس صاف لفظن منٛز حظ، اَتھ منٛز تَلنَم پٮ۪ٹھنَم کینٛہہ، گٹہٕ کارٕے گٹہٕ کار۔ خۄداے دِیِن تَمہِ نِش۔ اہن حظ، بہٕ کُس ولی کاملہ چھُس، مےٚ تہِ دیٖتَن خۄدا نجات، تۄہہِ تہِ دیٖنو خۄدا نجات۔ سارے لوگ اس میں ہیں، شامل ہیں ہم سب لوگ اس میں۔ ہو، حضرت ابو ہریرہ کران شاید روایت۔ عرض کوٚر یِمو در دربارِ حضرت حضور عالم صلی اللہ تعالیٰ علیہ وسلم۔ ییٚتی چھِوا سٲری؟ یِمو کوٚر عرض حضرت رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدِس دربارس منٛز۔ فرمونکھ، یہِ حض چھُ اللہ تعالیٰ فرماوان قرآنِ پاکس منٛز، حض یہِ، هل أدلكم، بسم الله الرحمن، هل أدلكم على تجارة تنجيكم من عذاب أليم۔ اے میانیو مومنو، اے میانیو مانن والیو، بہٕ ونو تۄہہِ تتھ سودہس متعلق، بہٕ ونو تۄہہِ تتھ بزنسس متعلق، بہٕ ونو تۄہہِ تتھ تجارتس متعلق، یُس تجارت کرنہٕ سۭتۍ تۄہہِ جہنم نِش بچایوٕ خدا تہٕ جنتس ترٛایوٕ خدا۔ اکھ گوٚو یہِ سودا، دُکاندٲری، امہِ سۭتۍ بچہِ دُنیا، امہِ سۭتۍ بچہِ عیال۔ اللہ تعالیٰ فرماوان، ایک اور سودا ہے، ییٚمہِ سۭتۍ کیٛاہ بچہِ؟ آخرت۔ تَلہٕ حض کتھ کٔرِو سا پٮ۪ٹھٕ، اکہِ لٹہِ ووٚن، ییٚمہِ سۭتۍ تُہُنٛد آخرت بچہِ، تنجيكم من عذاب أليم۔ بہٕ ونو تمہِ تجارتُک ایڈریس تۄہہِ۔ اگر تُہۍ تتھ بزنس سپاٹس پٮ۪ٹھ گٔیوٕ یا تتھ ٹریڈ مارکیٹس منٛز گٔیوٕ، تور اژنس سۭتی تُہۍ بٔچِو دگ تُلن والہِ عذابہٕ نِش۔ تۄہہِ بچایہِ خدا دگ تُلن والہِ عذاب نِش، یعنی اللہ کے ہاں جو عذاب ہے، تِم چھِ دگ تُلن وٲلۍ۔ ٹھیک چھا؟ عذاب الیم، عذاب شدید۔ ٹھیک چھا؟ وہ بڑے شدید عذاب ہے۔ ؤلِو بہٕ ونو ایڈریس، کوٚتتھ گٔژھِو۔ اگر تُہۍ تور گٔیوٕ تو آپ کو کوئی عذاب نہیں ہوگا۔ کوٚت حض گژھو؟ هل أدلكم على تجارة۔ تُہۍ گٔژھِو خداے سٕنٛزِ منڈی منٛز۔ تُہۍ گٔژھِو، چھِنہٕ حض گژھان یِم سٲنۍ سبزی وٲلۍ صُبحٲے صُبحٲے منڈی منٛز؟ اللہ تعالیٰ دَپان، میانہِ منڈی منٛز تہِ یِیِو۔ وَلہٕ بہٕ وَنو، ہُتہِ بَنہِ، ہُتہِ آسہِ کالہٕ ریٹ اَکھ، صُبحَس ریٹ اَکھ، مٔنٛزۍ گژھِ دَہہِ گٔتی سیٚزر تہٕ مٔنٛزۍ گژھِ خسار تہِ۔ ٹھیٖک چھا؟ نہ، یہِ چھو سۄ منڈی، اگر اور ژاوٕ، اَتہِ چھُنہٕ خسار، اَتہِ چھُ دَہہِ گٔتی سیٚزرٕے یوت، بس مگر آپ کو آنا ہے۔ شرط یہ ہے کہ آنا ہے، مگر اور گژھُن چھُنہٕ سہل۔ ہاں؟ اور گژھُن چھُنہٕ سہل کہِ اور مہ گژھ ژٕ پننیو خیالو، لن ترٲنی گژھنَے آلو۔ اور چھُنہٕ چلان پانس، این سعادت بازوئے بازو نیست تا نہ بخشد خدا۔ اتھ چھُ خداے سُنٛدُے آسان توفیق شامل حال، تہٕ تیٚلہِ چھُ اور اینٹرنس۔ کیٛاہ؟ کینٛہہ گٔے واقف، کینٛہہ چھِ بے خبر، کینٛہہ چھِنہٕ وَنہِ یِوان۔ شمع صٲب حض وَنان اَتہِ تہِ، بوز حض، بوز حض، کَتھ بوٗزِ، شمع صٲب اَتہِ تہِ رہبری کَران۔ دَپان، کینٛہہ گٔے واقف، کینٛہہ چھِ بے خبر، کینٛژھن چھُنہٕ وَنہِ یِوان۔ کینٛژھن اورَے مُژراوان بر سر کر پَنُن پان۔ بیٚیہِ وَنہٕ بہٕ، کینٛژھن اورَے، تُہۍ تہِ ؤنِو، کینٛژھن اورَے مُژراوان بر سر کر پَنُن پان۔ این سعادت بازوئے بازو نیست۔ اَتہِ چھُنہٕ دروازٕ سارنٕے یَلَے کینٛہہ، اَتہِ چھِ دروازٕ بنٛد۔ خۄدایَس گژھِ منٛگُن، پروردگارا، میٛانہِ خٲطرٕ تھاو دروازٕ یَلہٕ۔ ییٚمِس اَتہِ دروازٕ گٔے یَلہٕ، یہ اللہ کی منڈی میں آ گیا۔ اب اللہ کی منڈی ایسی منڈی ٹھہری، ییٚتٮ۪تھ ژےٚ کٲشِر پٲٹھۍ کیٚمۍ لد مال ٲسِن، اَتھ تہِ تیُتھُے خریٖدار، اَتٮ۪تھ اَصٕل مال ٲسِن، اَتھ تہِ خریٖدار، بلکہِ یِتھ پٲٹھۍ ژےٚ یَتھ پٲرِم پوٗرِ منڈی منٛز چھِنا مالَس چیک کران، یُس خراب چھُے آسان، تَتھ گوٚو الگ ریٹ، یُس اَصٕل آسان، تَتھ گٔے الگ ریٹ۔ ہاے مالَس گٔے تھٔز ریٹ، لو مالَس گٔے لو ریٹ۔ کینٛژھا ژھُنون اَنٛد ہٮ۪تھٕے ترٛٲیِتھ، ہے، یہِ کَتھ لَگہِ ییٚتہِ پھکھٕے یوت ییٚتہِ سٲرسٕے منڈی؟ نا، خۄداے سٕنٛدِس بازرَس منٛز چھُ اپوزِٹ۔ کتھ بوز یارا، خداے سٕنٛدِس اپوزٹ قصہٕ۔ اس منڈی میں اپوزٹ حال ٹھہرا۔ کیا حال ٹھہرا ہے؟ اتہِ یُس ؤسِتھ مال آسہِ، اتھ ہاے ریٹ، یُس کھٔسِتھ مال آسہِ، تتھ کم ریٹ۔ کھٔسِتھ مال کیٛاہ حض گوٚو؟ ژےٚ چھُے نا معراجُک سُہ حدیث مبارک یاد؟ کُس حدیث مبارک؟ 40، نۄم ٲسۍ نہ حض براق، کتہِ؟ جنتس منٛز۔ جبریلس دوٚپُکھ تتہِ انُن براق اکھ رٔٹِتھ 40 براقو منٛز، تٔمۍ سٕے پٮ۪ٹھ کرناوو سوٲرۍ تاجدارِ عرب و عجم۔ تتہِ چھِ سٲری براق چاق و چوبند، بڑٕ سجٲیِتھ دجٲیِتھ، تِم چھِ پیاران۔ اکھ چھُ شان وۄگناوان، مے نتہٕ میٲنِن، بہٕ چھُس زیادٕ بوٚڑ، بہٕ چھُس زیادٕ تھوٚد، بہٕ چھُس زیادٕ حسیٖن، میٲنِن، میٲنِن۔ اتہِ چھُ اکھ بِچور مۄژیومُت، تٔمِس چھُ أڈجہِ سیر کھنٛڈ بچومُت۔ یہِ چھُ دوٗر کُن پانس کھٮ۪وان، کیٛاہ اوس کھٮ۪وان تہٕ پنٕنۍ پٲٹھۍ اوٚش ہاران أنٛدری أنٛدری ہٮ۪وان۔ جبریٖل امیٖن گوٚو سیوٚدُے یوٚتُے، دوٚپنَس، ہُمَے بَڑٕ سجٲیِتھ اَتھ منڈی منٛز پان شو اپ کٔرِتھ، ژٕ کیٛاہ یُکُن؟ دوٚپنَس، اَتہِ چھِ کَم کَم بٔڑۍ بٔڑۍ تِمن نِنا کِنہٕ مےٚ نِنہٕ، مےٚ ما ژیٚمتِس، بہٕ کتھ لگہٕ، بہٕ چھُس نہٕ بازر لایق۔ جبریٖلن دِژٕس تھپھ تہٕ نیوٗن، دوٚپنس، تتھ بازرس منٛز چھُ یِمنٕے زیادٕ مۄل۔ ہاں؟ پھل کیٛاہ چھُ یتھ؟ ندامتس۔ ٹھیٖک چھِ حظ؟ یہِ چھُنہٕ حظ سۄ، مےٚ پیٚیہِ نہٕ وٕنکیٚس یاد یہِ کینٛہہ۔ گرٛیٚکہِ وِزِ۔ نہ حظ، اتھ اوس، اہن حظ، مۄلُل مٮ۪وٕ چھُے ندامتس۔ وۄنۍ پیوٚو۔ نہ حظ، اتھ اوس ییٚمۍ حظ زرگر صٲبن ووٚنمُت کیٛاہ تام، مےٚ پیٚیہِ نہٕ سُہ وٕنکیٚس یاد کینٛہہ۔ اتھ زرگر صٲبن، سُہ پیٚیَم نہٕ یاد کینٛہہ۔ وۄنۍ تھٲیِو تُہۍ یُتُے یوت یاد۔ اتھ بازرس منٛز، خۄداے سٕنٛزِ منڈی منٛز، تھاو سا مےٚ کُن توجہ۔ وٕنہِ چھُ آسان تھوٚد وۄتھنٕے کٲنٛسہِ، تُہۍ چھِو تٔمۍ سٕے واتان۔ خۄداے سٕنٛدِس بازرس منٛز چھُ کٔمِس زیادٕ مۄل؟ یُس یوٗتاہ نرم آسہِ، یُس یوٗتاہ انکسٲری سان آسہِ، اس سے زیادہ وہاں پہ ولول چھُ أمِس۔ ہاں، یہ دنیا کی منڈیاں الگ منڈیاں ٹھہری، وہ اللہ اور حضور کی منڈیاں الگ منڈیاں ٹھہری۔ ٹھیٖک چھا؟ اب اس منڈی میں جو جائے گا، تنجیکم من عذاب الیم، ییٚمِس اتہِ دروازٕ کھوٗلُکھ، ییٚمِس اتہِ دروازٕ، یہِ بچوو خۄداے ذوالجلالن تِمو قہرو تہٕ گٹو تہٕ ڈاٹھو تہٕ ترٹو نِش، جو آگے انسان کو خدا بچائے دیکھنے ہے۔ کتھ چھا سمجھ یِوان؟ تہٕ حضرت ابو ہریرہ کران اتھ تجارتس متعلق رسول رحمتن سوال۔ کیٛاہ سوال چھُ کران؟ تتھ لگہِ تھوڑا بہت وضاحتس ٹایم پہمتھ، تہٕ نَیہِ جمعہ کرو تتھ پٮ۪ٹھ کتھ۔ اللہ تعالیٰ دِیِن سمجھنُک توفیق۔